خبر مےٚ کُس چھُ ییٚتہِ، خبر کٔمۍ چھِ مےٚ لاش اکھ ترٛٲومٕژ ییٚتہِ۔ توبہٕ تقصیٖر۔ مےٚ باسان، مےٚ کیٛاہ بہٕ بناوان بٔڑِتھ جیل۔ وۄنۍ یہِ کۄس لاش چھےٚ؟ یہِ چھُ یِہوٚے بنٛد۔ ژٕ کیٛاہ کران ییٚتہِ؟ وۄتھ یَپٲرۍ تھوٚد۔ وۄتھ یَپٲرۍ، ژےٚ ہاوَے بہٕ آز لِفٹ۔ ژےٚ کوٚرتھَس بہٕ کھٔجل۔ کھولا بدبخت۔ اَژھ اَندَر۔ کھولا بدبختا۔ بے عزیٖزا۔ بے شرما۔ ہے، ؤنۍ زِ ہا کم از کم بہٕ چھُس فلٲنۍ جایہِ گوٚمُت۔ ژٕ نہ چھُکھ نہٕ کِہیٖنۍ۔ کھٔجلا کوٚرتھا ژےٚ بہٕ؟ ژےٚ کیٛاہ وَنہٕ ہے بہٕ؟ وۄنۍ کَتھ آیُکھ دروازَس میٲنِس نِش؟ ژٕ ٲسۍ زِ ہاوان اَپٲری۔ ژٕ ییٚلہِ نہٕ دِوان چھِ کینٛہہ کرنَے ییٚتہِ۔ یا ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ کَتہِ بَنایَتھ ہُتہِ حویلی؟ کَتہِ بَنایہِ مےٚ تہٕ بۄن أچھَن کھَران۔ اَتہِ دِمہٕ ہا بہٕ پرٛٮ۪تھ اَکھ۔ داند ہیوٗ چھُکھ وۄتھ تھوٚد، گژھ پھَنَے۔ نہ اور نیرَکھ، اَژٕ کِچنَس منٛز، رَن بَتہٕ۔ بے شرم۔ یہِ تہِ اوٚن مےٚ رٔٹِتھ، مگر مےٚ چھُ باسان تَپھ، نرٮ۪ن زنٛگَن چھَنہٕ ہٮ۪کتھٕے۔ چھُنہ صلاح بہٕ ترٛاوٕ بِستَر پانَس، بہٕ کَرٕ آرام تام۔ اوہ، اوہ، اوہ۔ اوہ، اوہ، اوہ۔ بہٕ کَرَے تام آرام۔ کیٛازِ اگر ہُہ گُپُن ژوٚل، وُنہِ چھِ تِم بیٚیہِ نظر۔ تٔمِس پٮ۪ٹھ ما چھُ بروسہٕ؟ اوہ، اوہ، اوہ۔ واے میانہِ خۄداے۔ شاید اوس موج بٮ۪مار، أمۍ ووٚن نہٕ مےٚ۔ یہِ اوس وَنان پانسٕے سۭتۍ، بہٕ اوسُس بٮ۪مار۔ یَپٲرۍ آسہٕ نہٕ پونٛسہٕ تہِ کِہیٖنۍ۔ چھُنہ صلاح گژھان گۄڈٕنیتھ موبایلٕے کٕنِتھ، گۄڈٕنیتھ اَنہٕ أمِس دَوا۔ چلو، بہتر گژھِ یی۔ مٲلۍ تہِ ووٚن نہٕ مےٚ کِہیٖنۍ، بہٕ چھُس بٮ۪مار۔ بہٕ ترٛاوَس گۄڈٕنیتھ موبایلٕے کٕنِتھ، بہتر گژھِ تی۔ السلام علیکم۔ وعلیکم السلام۔ ہے، بہٕ درٛایَس توٗرۍ دُکانسٕے پٮ۪ٹھ۔ خٲرٕے اوسا؟ ہے، کیٛاہ دٔلیٖل؟ مےٚ اوس موبایل اَکھ، یہِ اوس ژھُنُن کٕنِتھ۔ اَدٕ کینٛہہ چھُنہٕ، دِ فون، بہٕ وٕچھٕ نا کیٛاہ۔ ہے، مےٚ چھِ مجبوٗری صحیح۔ فون چھے اورٕ؟ یہِ چھِ چلان، پیٹرن بیٚیہِ بہٕ پانہٕ أکہِ۔ قۭمَتھ کیٛاہ چھِ اَتھ؟ یہِ لَیہِ وۄنۍ، مےٚ چھےٚ وٕنکیٚس صحیح مجبوٗری۔ بہٕ دِمہٕ نا تَمی حِسابہٕ۔ نہ، کوٗتاہ چھُ مےٚ دیُن، بہٕ دِمہٕ نا تَمی حِسابہٕ۔ 4000 چھُسَے ژےٚ بہٕ وَنان فاینل۔ 4000 نہٕ کینٛہہ، رۄپیَس 3000 دِمَے بہٕ۔ اچھا، وَلہٕ دِ، مےٚ چھِ مجبوٗری وٕنکیٚس، مےٚ چھُ دَوا اَنُن أمِس۔ ٹھیٖک چھا؟ ٹھیٖک، نیر ٹھیٖک۔ رۄبَس حوالہٕ۔ نیر، نیر۔ 4، 5، 6۔ ہاے۔ ہاے یا۔ مولا کیٛاہ خبرا چھے؟ بہٕ اوسُس کَتی؟ آو ہم بیٚیہِ۔ اَصلی پوتھَس بہٕ ژےٚ بٮ۪مار۔ خٲرٕے چھا؟ ژٕ کیٛازِ چھُکھ شۄنٛگِتھ؟ بٮ۪مارا چھُس کیٛاہ؟ نرٮ۪ن زنٛگن دود، تَپھ۔ دوا بَنہِ نا اَنُن؟ مےٚ نا ٲسۍ نہٕ رۄپیہِ 10 ییٚلہِ نہٕ آسَے، ییٚلہِ نہٕ کَرَن وولُے چھُکھ۔ اچھا، وۄتھ تھوٚد، بہٕ اَنَے دوا۔ نا، بہٕ اَنَے وٕنی، نیر۔ ییٚتہِ کَتہِ مانہِ تہٕ لہذا کٔرِتھ چھُ پانَے یُن اورَے گۄڈٕنٮ۪تھ پونٛسَن ہُنٛد ایرینج کَرُن کینٛہہ۔ أمۍ تہِ ووٚن، مےٚ چھِ نرٮ۪ن زنٛگَن دَگ، بیٚیہِ تَپھ۔ لہذا کٔرِتھ وَنَے بہٕ ڈاکٹرَس، مےٚ چھُ مٲلِس تَپھ تہٕ بیٚیہِ زنٛگَن دود، تی گژھِ جان مےٚ۔ مولا، مولو، دوا اوٚنُے مےٚ۔ رَٹھ۔ ژےٚ کَتھ اوس اَنُن؟ بہٕ اَنہٕ ہا پانَے۔ رَٹَے اوس مےٚ اَکھ پَتہٕ اوترٕ پانَس کیُتھ پیوٚمُت تہٕ رَٹھ۔ یہِ دوٚپُے ڈاکٹرَن، یہِ کھیٚزِ مٔنٛڈۍ، یورٕ گژھِ تہٕ یہِ ووٚنُے پَتہٕ شامَس بَتَس پٮ۪ٹھ۔ تَلہ نیر ژٕ، مےٚ تَگہِ کھیوٚن، تھاو أتھی۔ بیٚیہِ دیُت مےٚ ییٚکیٛاہ یہِ۔ نیر ژٕ، مےٚ تَگہِ کھیوٚن، نیر دَوا، وۄتھ تھوٚد، ژَل ییٚتہِ۔ یہِ کَتہِ چھُ دِوان ییٚتٮ۪تھ تہِ بیٚہنہٕ؟ او، خبر أمۍ اَڑٕ ژٕ کیٛاہ چھُ اوٚنمُت اورٕ۔ یہِ چھُس بہٕ دۄہَس کھٮ۪وان ہَتھ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ کیٛاہ تام ڈَبہٕ ہور دَوا اوٚنمُت اورٕ۔ ژھٕن بَلاے پانہ۔ دَگ چھےٚ مےٚ کَم کَلَس۔ توتہِ اوٚنُم دوا۔ مگر مےٚ چھُ توتہِ تہِ کھران۔ رۄپَے ما چھُ زینان؟ اوہ ہو ہو ہو۔ کانٛگٕر تہِ چھُنہٕ مےٚ پوٗران کانٛگٕر۔ یِم پَلو زٕ اَنیمَے مےٚ، دوٚپ ژےٚ چھُ تۭر لَگان۔ ہو، آز چھُم پَکان ترٛیٚیہِ دۄہہِ، ہا، مےٚ چھا نار زالُن یِمَن پَلوَن چانٮ۪ن، ژھٕن یِم ہُپٲرۍ۔ بے رَدبا۔ یعنی کانٛگٕر پوٗرٕ اَنٮ۪م پَلو۔ کولا بے شرم اِنسان۔ اوترٕ پٮ۪ٹھ دِژٕن نہٕ نظر، اما سُہ مول موٗدا کِنہٕ سُہ چھُ زِندَے؟ بے شرم۔ بٔلۍ پریشٲنی یار، اگر خۄدکٔشی أمۍ کھوٚتمُت۔ گوٚبرا، کوٚت گژھکھ؟ کوٚت گژھکھ؟ خٲرٕے چھا؟ مےٚ آو فون، بہٕ نیرٕ بیٚیہِ واپس کامہِ۔ ژٕے اورَے اوسُکھ پکان، خٲرٕے چھا؟ مےٚ آو فون، مےٚ آو فون۔ اچھا، نیر خۄدایَس حوالہٕ۔